ہاے میانہِ خۄدایہِ، اَتھ میٲنِس گرس منٛز چھُ آسان دۄہے یی چلان۔ وٕنکٮ۪س آیوس تھٔکِتھ تہٕ پھٕٹِتھ اورٕ کامہِ پٮ۪ٹھ۔ صُبحٲے درٛاوُس فاقے، وٕنہِ تہِ چھُس فاقے۔ مےٚ دَپیو وٕنکٮ۪س چَمہٕ بہٕ آرام سان چایہِ پیالہٕ یا کھٮ۪مہٕ بَتہٕ پھوٚل تہٕ کَرٕ آرام۔ مگر ییٚتہِ چھِ أنٛدرٕ کَنۍ کیٛاہ تام کَتھٕ گژھان۔ خبر کیٛاہ دٔلیٖل چھِ بیٚیہِ یِمو تُجمٕژ آز۔ پاگل کوٚرُس بہٕ یِمو۔ گام چھُ آسان کَتھٕ کَران۔ یہِ چھُ، آزٕے چھُ زمانَے بدلیو، مگر تَمہِ پَتہٕ تہِ بدلے نہٕ یِم۔ یِم چھِ تَمہِ پَتہٕ تہِ کَران یِمَے لَڑایہِ۔ کیٛاہ گژھِ بَنہِ یِمَن؟ وۄنۍ دِمو أنٛدرٕ کَنۍ نظر، وٕچھو کیٛاہ دٔلیٖل چھَکھ۔ اے موجی، ییٚتہِ کیٛاہ دٔلیٖل؟ صُبحٲے تہِ آسان، شامَن تہِ آسان۔ کیٛاہ گوٚوُ تۄہہِ؟ نیٚبرٕ کِنۍ گام چھُو بوزان، تِمَے چھِ درٛامٕتۍ گیٹَس تام بوزنہِ، یِمَن کیٛاہ دٔلیٖل چھِ، دَپان یِمو ما مور کانٛہہ، تِمو ما کوٚر قتل تاونَس۔ تۄہہِ کیٛاہ دٔلیٖل گٔیوٕ موجی؟ یِتھ کٲٹھۍ چھِ لَڑٲے کَران، ہاں؟ ہے، تۄہہِ کیٛاہ گوٚوُ؟ دٔلیٖل کیٛاہ؟ تہٕ مےٚ ؤنِو دٔلیٖل کیٛاہ؟ صُبحٲے تہِ آسان ییٚتہِ، شامَن تہِ آسان ییٚتہِ۔ ہو ہو، ژےٚ چھےٚ لٔجمٕژ صرف بٕے نظرِ۔ ژٕ چھُکھ صرف مے پرٛژھان۔ تہٕ زنانَے ہو کیٛاہ چھِ أمۍ سٕے پرٛژھ، سانہِ بَلایہِ کَتھ لوٚگُکھ؟ پرٛژھوٗ أمۍ سٕے، دَپُس، کیٛاہ دٔلیٖل چھے؟ مےٚ کیٛاہ، مےٚ نَے کِہیٖنۍ کوٚر۔ ژےٚ چھی باسان بہٕ کَرٕ کینٛہہ؟ نہ، ژٕ تہِ چھُکھ گۄڈٕ یُتھُے۔ ژٕ تہِ بدلیوکھ یَنہٕ پٮ۪ٹھ ژےٚ خانٛدر کوٚرُے۔ تُل پرٛژھ أمۍ سٕے، مےٚ کَتھ چھُکھ پرٛژھان؟ مےٚ کَتھ چھُکھ دۄہَے دۄہَے رَٹان؟ صُبحٲے تہِ رٔٹتھَس بٕے تہٕ وٕنکٮ۪س تہِ چھُکھ مے رَٹان۔ زَن چھَس بٕے لڑایہِ ییٚتہِ کَران۔ نہ تیٚلہِ وَن ژےٚ، ژےٚ چھے باسان بٕے چھَس لڑٲے کَران ییٚتہِ؟ سُماجی، کیٛاہ دٔلیٖل؟ یہِ کیٛاہ وَنان مٔمی؟ وۄنۍ کیٛاہ کوٚرُتھ ژےٚ یُتھ، ییٚمہِ سۭتۍ تۄہہِ لڑٲے ؤژھوٕ پانہٕ ؤنۍ بیٚیہِ؟ ہاں، تۄہہِ گام چھُو وُزنومُت، کیٛاہ دٔلیٖل چھو کٔرمٕژ یُتھ؟ تَلہ مےٚ ؤنِو، مہربٲنی کٔرِتھ ؤنۍ تو مےٚ، کیٛاہ دٔلیٖل چھِ گٔمٕژ؟ دٔلیٖل نہ حظ فاروق احمد کِہیٖنۍ تہِ۔ تۄہے پَیی چھو، بہٕ ٲسٕس بٮ۪مار، بہٕ چھَس نہٕ ہٮ۪کان وٕنکٮ۪س تہِ کھڑا دٔرِتھ کِہیٖنۍ تہِ۔ مگر بوبَن تھووُم لٲگِتھ، دوٚپُن، "ژٕ چھَکھ اَپُز اَپُز وَنان ییٚتہِ۔" مےٚ حظ مۄکلو تَمہِ پَتہٕ تہِ دۄہَس کٔرٕم ییٖژاہ کٲم۔ وۄنۍ دَپیوم وٕنکٮ۪س بہٕ کَرٕ آرام پٔہر کھنٛڈ۔ وۄنۍ بیچھَس پَتھر، مےٚ ترٛایو أکِس مِنٹَس ٹی وی یَلہٕ۔ مےٚ دوٚپ، بہٕ چَمہٕ چایہِ پیالہٕ، أتھی وٕچھِ بہٕ ٹی وی تہِ۔ أتھی گژھِ تھوڑا مےٚ دِل ہلکہٕ ہیوٗ، بیٚیہِ ژَلٮ۪م یہِ تھکاوٹ تھوڑا بہت۔ مگر بوبَن ووٚننَم، دوٚپُن، "ژٕ چھَکھ آسان دۄہَس بِہِتھ، بیٚیہِ چھَکھ ناٹک لاگان خانٛدارَس تھی۔" مےٚ نہ حظ ووٚنُس نہٕ تَمہِ پَتہٕ تہِ کِہیٖنۍ۔ وۄنۍ حظ ٲس یِہوٚے کرٛٮ۪کہٕ دِوان ییٚتھَس۔ بہٕ حظ ٲسٕس ژھۄپہٕ کٔرِتھ بِہِتھ، مگر تَمہِ پَتہٕ تہِ مےٚ نہ حظ کوٚر نہٕ کِہیٖنۍ نہٕ۔ تۄہے پَے چھو، بہٕ ٲسٕس راتَس ہُشارٕے، بہٕ ٲسٕس بٮ۪مار۔ بہٕ نہ حظ چھَس نہٕ وٕنہِ تہِ ٹھیٖک کِہیٖنۍ نہٕ۔ تَمہِ پَتہٕ تہِ کٔر مےٚ دۄہَس کٲم۔ مےٚ دوٚپ، بوبہٕ کَتہِ کَرِ وۄنۍ سٲلِم کٲم پانَے؟ بیٚیہِ نہ حظ چھَنہٕ دٔلیٖل کِہیٖنۍ تہِ۔ نا بٲے جانا، یہِ چٲنۍ خانٛدارِنۍ چھے وَنان اَپُز۔ یہِ ٲسٕے صُبحٲے پٮ۪ٹھ بِہِتھ، وۄنۍ وَنیوس بوبَن، دوٚپنَس، "ژٕ کیٛازِ چھَکھ بِہِتھ؟ ژےٚ بَنی نہ کٲم کَرٕنۍ؟" تہٕ آرام سانٕے ووٚنُس بوبَن، مگر یہِ چھِ تَمہِ پَتہٕ تہِ ناٹک لاگان ییٚتھَس۔ أمۍ وُزنو گام، مےٚ چھُنہٕ فِکرے تَران کَتھ پٮ۪ٹھ۔ صُبحٲے ؤژھ ژیٖرۍ نِندرِ، وۄنۍ وَنہِ ہَس نہٕ بوبہٕ تہٕ اَدٕ کیٛاہ کَرِ ہَس؟ یہِ چھِ دۄہَے دۄہَے لاگان ناٹک، ییٚلہِ تہِ ژٕ نٮ۪بَر چھُکھ نیران، تیٚلہِ تیٚلہِ چھُ آسان ییٚتہِ یی مسلہٕ اُہُنٛد۔ مےٚ چھُنہٕ فِکرے تَران، ظاہرِ کِنۍ چھُنہٕ أمِس غرضٕے یہِ گَرٕ کَرنَس۔ ہے، مےٚ چھِ پَے اَپُز کُس چھُ وَنان تہٕ پوٚز کُس چھُ وَنان۔ بوٗزتھے، ژٕ ہٮ۪کَکھ نہٕ صُبحٲے چایہِ پیالہٕ بَنٲیِتھ۔ ژےٚ کیٛاہ گوٚے؟ ژےٚ چھَکھ وۄنۍ لۄکٕٹ، ژےٚ وۄنۍ خانٛدَر تہِ چھی کَرنَے۔ ہاں، ییٚلہِ ژٕ بیٚیِس گَرَس منٛز گژھکھ، ژٕ کَرکھَے تَتہِ یی۔ ییٚلہِ نہٕ ژٕ پنٛنِس گَرَس چھَکھ واتان، بیٚیہِ سٕنٛدِس گَرَس کَتہِ واتَکھ ژٕ؟ تَمہِ پَتہٕ تہِ چھُو تُہۍ میٛانے زَنانہِ تانہٕ دِوان، أمۍ سٕے چھُو آسان بوزناوان، یِہوٚے چھُ وَن سَتاوان، "ہے، تۄہہِ کیٛاہ گوٚو؟ ہے، تۄہہِ تہِ چھُو پَگاہ بیٚیِس گَرَس منٛز، ژےٚ چھُے نَے پَگاہ بیٚیِس گَرَس منٛز گژھُن۔" یہِ چھےٚ أمِس تھاوان اَپُز لٲگِتھ، اللہ تعالیٰ چھُے وٕچھان، ہے، ژےٚ کیٛاہ گوٚے؟ مےٚ چھُنہٕ وۄنۍ یِکوَٹہٕ بیٚہنُک کٕہٕنۍ تہِ غرض تۄہہِ سۭتۍ۔ بہٕ نیرٕ الگ، مےٚ ترٛٲیِو مہربٲنی کٔرِتھ الگ۔ اَسہِ چھُنہٕ یہِ دۄہَے دۄہَے یہِ تفریٖق وٕچھُن یَتھ گَرَس منٛز کِہیٖنۍ تہِ نہٕ۔ دۄہَس آسان اِنسان پھُٹمُت، شامَن کَرِ ہا گَرِ آرام پٔہرٕ کھنٛڈ، سُہ تہِ چھُو نہٕ تُہۍ دِوان سیوٚد کَرنہٕ کِہیٖنۍ تہِ۔ صُبحٲے تہِ درٛاوُس فاقَے، کٲنٛسہِ اوس نہٕ چایہِ کَپ تہِ ییٚتہِ بَنومُت کِہیٖنۍ نہٕ۔ وۄنۍ زَن ہیٚچھے نہٕ میٛٲنۍ خانٛدارِنۍ ؤژھِتھ آز۔ وۄنۍ تہِ کیٛاہ گٔیو؟ وۄنۍ ہیٚکِو نہٕ تُہۍ چایہِ کَپ تہِ بَنٲیِتھ میٛانہِ خٲطرٕ کِہیٖنۍ نہٕ؟ ہاں، پانَس ییٚلہِ بَنوو، مےٚ خٲطرٕ ہیٚکِو نہ بَنٲیِتھ؟ دۄہَس تہِ اوسُس فاقَے، وٕنکٮ۪س تہِ چھُس فاقَے۔ وۄنۍ چھُنہٕ مےٚ تۄہہِ سۭتۍ گَرٕ کَرُن کِہیٖنۍ تہِ۔ مےٚ دِیِو معٲفی، مہربٲنی کٔرِتھ۔ بِہِو تُہی، تُہی ترٛےٚ بِہِو۔ بَس، مےٚ چھُنہٕ وۄنۍ تۄہہِ سۭتۍ کِہیٖنۍ۔ اَسہِ ترٛٲیِو الگ، اَسہِ چھُنہٕ تۄہہِ سۭتۍ کِہیٖنۍ تہِ۔ بِہِو رۄبَس حوالہٕ، وۄنۍ چھُنہٕ، وۄنۍ نیرو أسۍ الگ۔ دوٚپمو حظ فاروق صٲب، اَسہِ ما کوٚر غلط؟ تۄہہِ ما کوٚروٕ یہِ غلط الگ نیٖرِتھ؟ ہاں؟ وۄنۍ تہِ ییٚتے موجی چھُو، بیٚیہِ چھُو مول تہٕ بیٚیہِ چھو یہِ بیٚنہِ۔ تۄہہِ ما کوٚروٕ یہِ غلط؟ مےٚ باسان، یہِ گژھِ غلط۔ أسۍ حظ روزو یِکوَٹَے بیٚیہِ۔ أسۍ حظ منٛگوکھ معٲفی۔ بہٕ دَپَکھ، میٛٲنی غلطی چھِ، بٕے ہٮ۪مَکھ معٲفی۔ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ تہِ۔ بہٕ حظ چھَسو تۄہہِ سۭتۍ وعدٕ کَران، أزکہِ پٮ۪ٹھ نہ حظ گژھِ نہٕ لَڑٲے گَرَس منٛز کِہیٖنۍ تہِ۔ ہاں، مےٚ چھُ باسان، تۄہہِ کوٚروٕ یہِ غلط۔ أسۍ منٛگو بوبَس معٲفی، دَپوس، أزکہِ پٮ۪ٹھ گژھِ نہٕ کِہیٖنۍ تہِ، أسۍ حظ روزو بیٚیہِ اِکوَٹَے۔ ٹھیٖک چھِ حظ؟ وۄنۍ تہِ کیٛاہ حظ چھُ، أسۍ ہے کَمٕے بٲژ چھِ گَرَس منٛز، أسۍ حظ روزو اِکوَٹَے۔ سُما جی، تۄہہِ چھُو خانٛدر کوٚرمُت مےٚ سۭتۍ۔ تُہٕنٛز سٲلِم ذِمہٕ دٲری چھِ مےٚ ہیٚژمٕژ تَمہِ ساتہٕ۔ مےٚ چھُ تُہٕنٛدِس بَب جانَس وعدٕ کوٚرمُت تہٕ تۄہہِ واتِوٕ نہٕ کٕہٕنۍ تہِ تکلیٖف۔ وٕنکیٚس کِتھ کٲٹھۍ ہٮ۪کہٕ بہٕ یہِ برداشت کٔرِتھ؟ تۄہہِ تھاونو یِم اَپُز لٲگِتھ، تۄہہِ پٮ۪ٹھ دِن یِم تۄہمت، بیٚیہِ تہِ ستاونو یوٗت۔ تُہۍ تہِ چھِو کٲنٛسہِ ہٕنٛز کوٗر، تُہۍ تہِ چھِو کٲنٛسہِ ہُنٛد زُو تہٕ جان۔ تُہۍ ما دِیِو پنٛنِس پانَس بے قدری گژھنہٕ۔ ہاں، مےٚ چھِ یِہٕنٛز پَے، مےٚ آزموو یِمَن واریاہہِ لَٹہِ، مگر بہٕ اوسُس ژھۄپہٕ کٔرِتھ، مگر وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یہِ برداشت کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یِم چھِو تۄہہِ تھاوان یوٗت اَپُز لٲگِتھ۔ اگر بہٕ یِمَن معٲفی دِمہٕ تہِ پَتہٕ تہِ تۄہہِ پٮ۪ٹھ یُس ظُلُم چھُ گژھان، تَتھ کِتھ کٲٹھۍ بخشہِ مےٚ اللہ تعالیٰ؟ نہ حظ، اللہ تعالیٰ ہے چھُ وٕچھان، اگر بہٕ یِمَن پٮ۪ٹھ وٕنہِ تہِ رحم کَرو، تیٚلہِ نَے روٗد نہٕ کِہیٖنۍ نہٕ۔ تیٚلے پَگاہ گژھِ ہر أکِس گَرَس منٛز گژھِ پَگاہ یی، ہر أکِس کورِ سۭتۍ گژھِ یی۔ یِمَن چھِ پانَس تہِ، أمِس چھِ بوبَس پانَس تہِ کوٗر، مےٚ چھِ بیٚنہِ، سۄ چھِ خانٛدرَس وٲژمٕژ، سۄ چھَنہٕ وٕنہِ تہِ سونٛچان کِہیٖنۍ، تٔمِس سۭتۍ ما ہیٚکہِ پَگاہ یہِ یُتھ کینٛہہ واقعہ سَپدِتھ۔ مگر اگر سۄ سیوٚد پَکہِ ہا، اللہ تعالیٰ تھایہِ ہا تٕہٕنٛز تہِ وَتھ صاف۔ مگر یِم چھِنہٕ سَمجھان۔ اَسہِ کوٚر نہٕ کِہیٖنۍ تہِ غلط، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ تہِ۔ اللہ تعالیٰ کَرِ سٲلِم ٹھیٖک اِنشاء اللہ۔ مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ تُہۍ کٔرِو کٲم اَکھ، تُہۍ کٔرِو تۄتَتھ آرام۔ آز رَنہٕ بہٕ سیُن تہِ پانَے، بَتہٕ پھوٚل تہِ رَنہٕ بہٕ پانَے۔ ؤلِو کینٛہہ چھُنہٕ، بہٕ کھٮ۪مہٕ پانَے۔ مہ ہیٚیِو ٹٮ۪نشَن۔ کٔرِو تُہۍ تانٮ۪تھ آرام، پَتہٕ ؤتھِو، پَتہٕ کٔرِو آرام سان کٲم، ٹھیٖک چھا؟ چلو تیٚلہِ کٔرِو آرام گھنٹہٕ کھنٛڈ۔ او میانہِ خۄدا صٲبا، بہٕ چھُے دَپان، بہٕ ژھُنہاکھ یِم کشمیٖرٕکۍ لوٗکھ ژھُنہٕ ہا بہٕ مٲرِتھ۔ مےٚ چھِ کھسان شرارت، ییٚلہِ تہِ یِم کٲنٛسہِ ہٕنٛز کورِ چھِ ستاوان۔ یِم چھِ أمِس ستاوان، أمِس پٮ۪ٹھ چھِ یِم ظُلُم کران۔ تُہۍ تہِ روٗزِو وٕچھان کہِ یِم کِتھ کٲٹھۍ چھِ أمِس ستاوان۔ باقین ایپِسوڈن خٲطرٕ کٔرِو تُہۍ چینل یِہِنٛز سبسکرایب، نتہٕ گژھِوٕ تُہۍ مِس یِہِنٛدۍ یِنہٕ وٲلۍ ایپِسوڈ۔ بوٗزوا؟ بہٕ چھُس دَپان، یِم کَم بَلاے چھِ یِم کٲشِرۍ، یِم چھِ یوٗت ستاوان، تَمہِ پَتہٕ تہِ چھِ یِمَن اللہ تعالیٰ رحم کٔرِتھ۔ وۄنۍ۔